پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ فاشسٹ نریندر مودی سٕنٛدِ طرفہٕ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِ حوالہٕ غٲر اِنسٲنی تہٕ وحشیانہٕ پالسی آزماونہٕ باوجوٗد چھُ دُنیا یہِ زانان کہِ بھارت ہیوٚک نہٕ کٲشرِ عوام کیو دِلو منٛزٕ تحریک آزٲدی ہٕنٛدِ حوالہٕ جذبہٕ نہ ختم کٔرِتھ، نہ چھُ کٲشِرۍ بھارتس سۭتۍ روزنس پٮ۪ٹھ آمادٕ۔ یِہوٚے وجہ چھُ کہِ ییٚتہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز معصوٗم لُکن، خاص طور نوجوانن ہُنٛد فیک انٹرن منٛز قتل و غارت گری ہُنٛد سلسلہٕ جٲری چھُ، تتہِ چھُ فاشسٹ نریندر مودی مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافک، ییٚمہِ ریاستُک تشخص تبدیل کرنہٕ خٲطرٕ یچھ تہٕ مجرمانہٕ پالسی تہِ جٲری تھٲوِتھ۔ یِہوٚے وجہ چھُ کہِ ییٚتہِ انسٲنی حقوقچن عالمی تنظیٖمن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس دٲخلس روٚٹ چھُ آمُت کرنہٕ، تتہِ چھُ مقبوضہٕ ریاستس منٛز صحافت، پریس، سوشل میڈیا تہٕ انسٲنی حقوقن کارکُنن ہٕنٛزن سرگرمین تہِ روٚٹ آمُت کرنہٕ، تاکہِ نریندر مودی سٕنٛدۍ جرٲیِم یِن نہٕ دُنیاہس برونٛٹھ کُن۔ تہٕ ہندوتوہُک منصوبہٕ خاکس رلاونہٕ خٲطرٕ ییٚتہِ کٲشُر پننِس زُوس گِنٛدان چھُ، پنُن those touch داوس لٲگِتھ چھُ، تتہِ چھُ دُنیاہس یہِ احساس کرُن ضروٗری کہِ کٲشُر بچاونہٕ خٲطرٕ چھُ تس برونٛٹھ کُن یُن، تِکیازِ کٲشُر چھُ پننِس زُوس ژِنڈرٕ کٔرِتھ بھارتی غٲزِیتس خلاف مٲدانِ عملس منٛز۔ ہرگاہ بھارت ییٚتہِ کِس پزرس روٚٹ کرنہٕ خٲطرٕ یچھ تہٕ پالسی ورتاوان چھُ، مگر حق تہٕ پوٚز چھُ یہِ کہِ کٲشُر چھُ آز تہِ پننہِ حقہِ آزٲدی حٲصِل کرنہٕ کِس مُطالبس پٮ۪ٹھ کاربند تہٕ امہِ کہِ حصوٗلہٕ خٲطرٕ قۄربٲنین ہٕنٛز عظیٖم تٲریٖخ رقم کٔرِتھ۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد تشخص، ییٚتِچ مُسلِم شناخت تہٕ مُسلمانن ہٕنٛز اکثریت ختم کرنہٕ خٲطرٕ چھُ دٔرِنٛد سپت فوجس گۄڈے لاکمیل آمٕژ ترٛاونہٕ، تہٕ یِہوٚے وجہ چھُ کہِ وحشیانہٕ تہٕ مجرمانہٕ پالسین منٛز مُلوث آسنہٕ باوجوٗد چھُنہٕ اتھ فوجس خلاف کانٛہہ کاروٲیی یِوان کرنہٕ کینٛہہ، بلکہِ انعام تہٕ ترقی یِوان دِنہٕ۔